میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، فرماوان یُتُے نہٕ کینٛہہ، امام قسطلانی رحمت اللہ علیہ، امام قسطلانی یِم کرن بیان میانیو جوانو، امام بخاری رحمت اللہ تعالیٰ علیہ ییٚلہِ یِمو انتقال پُر ملال کوٚر، امہِ پتہٕ گٔے کم و بیش 200 ؤری۔ کۭتیاہ ؤری؟ تلا ؤنِو کۭتیاہ ؤری؟ اعتقادس کٔرِو رٲچھ میانیو جوانو، عقیدس کٔرِو رٲچھ میانیو بزرگو۔ عقیدہ دیُتوٕ پرٛانیو اسلافو، عقیدہ دیُتوٕ میٲنۍ علمدارن، عقیدہ دیُتوٕ میانیو بزرگو، میانیو جوانو۔ اتھ عقیدس کٔرِو رٲچھ۔ اگر یژھان چھِو سون دُنیا تہِ گوٚژھ آباد گژھُن، سون آخرت تہِ گوٚژھ آباد گژھُن۔ فرمان امام بخاری صٲبن، ییٚلہِ 200 ؤری گٔے انتقال پُر ملال کٔرمٕتِس، اتہِ اوس شہر اکھ، اتھ اوس ناو سمرقند۔ کیٛاہ اوسُس ناو؟ نہ ؤنِو سٲری۔ ہُمن چھُس بہٕ گُزٲرِش کران زِ یِم ڈوٚکھ ترٛٲوِتھ چھِ برائے مہربٲنی۔ وٕچھ حظ، مسجدِ ہُنٛد تقدس چھُ اَمہِ سۭتۍ خراب۔ بُزرگن وَنہٕ نہٕ بہٕ کینٛہہ، ہُمن لۄکٹٮ۪ن چھُس وَنان، لۄکٹٮ۪ن۔ اَمہِ سۭتۍ چھُ مسجدِ ہُنٛد تقدس خراب گژھان۔ یورٕ کٮ۪ن چھُس گُزٲرِش کران، یِم ڈاپھ ترٛوو یا بِہِتھ اوس مسجدِ منٛز، یِتھٲے نِندرِ ٹھۄلا گٔے، أمِس چھُ وضوٗ پانے پھٕٹان۔ لہذا چھُس بہٕ گُزٲرِش تۄہہِ کران، یِم ییٚتھۍ چھِ، تِم روزن ییٚتھۍ، یِم نہٕ ییٚتھۍ چھِ، برائے مہربٲنی تِم وۄتھن لگس وضوٗ کرن۔ اگر تِم پٔزۍ پٲٹھۍ چھِ أمِس شب کرنہٕ خٲطرٕ، تِم کرن وضوٗ ہن، اصل پٲٹھۍ کرن عاجزی انکسٲری در دربارِ ذاتِ پاکِ حضرت۔ پٔرِو سٲری صلی اللہ علیک یا رسول اللہ وسلم علیک یا۔ شاباش، مےٚ کُن کر اکھ نظر منٛز اکھ چشم۔ شاباش، غمو دادیو مےٚ چھِ تُتوٲلۍ کٔرمٕتۍ۔ اللہ صلی۔ وسلم علیک یا۔ شاباش، وۄنۍ کٔژ ہتھ ؤری گٔے؟ 200 ؤری۔ کٔژ ہتھ ؤری؟ امام بخاری صٲبن ییٚلہِ دُنیا دٲری انتقالِ پُر ملال کوٚرُکھ، 200 ؤری گٔے امہِ پتہٕ کم و بیش۔ فرماوان سمرقند اوس شہر اکھ، اتھ گٔے قحط سٲلی۔ کیٛاہ گٔے؟ تلا ؤنِو کیٛاہ گٔے؟ بٲرِشی چھُنہٕ ترٛاوان پروردگارِ کائنات۔ یِم چھِ دعا کران پروردگارِ کائناتس کُن، مگر پروردگارِ کائنات چھُنہٕ بٲرِشی ترٛاوان۔ یہِ سورُے پروردگارس پانس تامتھ۔ کمہِ ساتہٕ ویٚژھِ تہٕ اللہ تعالیٰ بٲرِش ترٛایہِ، کمہِ ساتہٕ ویٚژھِ تہٕ پروردگار کُس مُصیبت ترٛایہِ، یہِ سورُے پروردگارِ کائنات بہتر زانان۔ مگر میانیو جوانو، میٲنۍ ٹٲٹھۍ پیغمبرن فرمو، حضرت جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، میانیو صحابو، او میانیو امتیو، میرے امت میں سے کچھ لوگ ایسے ہوں گے، یِم قسم آسن ہاوان۔ آنو کُس قسم آسن ہاوان؟ دوٚپُن، یِم آسن قسم ہاوان، از گژھِ یِتھ پٲٹھۍ تہٕ برابر آسہِ تی گژھان۔ یِم آسن دپان، از بیٚیہِ بٲرِش تہٕ پروردگار آسہِ بٲرِش ترٛاوان۔ یُس قسم یِم ہاوان آسن، رۄبِ کائنات آسہِ یِہُنٛد یہِ قسم پوٗرٕ کران۔ 200 ؤری ییٚلہِ گٔے، سمرقندس منٛز ییٚلہِ قحط سٲلی گٔے، لُکھ چھِ دُعا منٛگان، بٲرِش چھُ رۄب ترٛاوان، بٲرِش چھَنہٕ پٮ۪وان کینٛہہ۔ فرمان، یِم گٔے وقتہٕ کِس قٲضِس، یُس اَتہِ قٲضۍ اوس۔ کیٛاہ اوس؟ حضرت، روٗدٕے چھُنہٕ پٮ۪وان، وۄنۍ کیٛاہ کرو؟ یہِ شہرُک قٲضۍ ووتُکھ، فرمٲنکھ، ؤلِو بہٕ وَنہو کیٛاہ چھُ کرُن۔ تُہۍ گٔژھِو سیوٚدُے یَپٲرۍ۔ اہن حظ، کوٚت؟ فرمونکھ، امام بخاری صٲبنہِ قبرِ مبارکہِ پٮ۪ٹھ۔ کوٚت گٔژھِو؟ امام مبارک، یعنی بخاری کے قبر مبارک پہ جاؤ۔ مگر اوٚتامَتھ کٔژ ہتھ ؤری چھِ گٔمٕتۍ امام بخاری صٲبَس دُنیا ترٛٲمتِس۔ یِم حظ چھِ یاران کتس کیٛاہ دپان، ترٛوو دپس تہٕ مۄکلیو۔ مگر نہ، نہ، امام محدث قاری حنفی قاری رحمت اللہ علیہ تعالیٰ فرماوان، یو ولی نہ چھُنہٕ مران کینٛہہ، یِم حظ چھِ یہِ دُنیا فٲنی دُنیا ترٛاوان، یِم حظ چھِ اصلی زندگی کُن منتقل گژھان۔ فرماوان ییٚلہِ یعنی یِم گٔے، یعنی یُس قٲضۍ وقتُک قٲضۍ اوس، یہِ ووٚتھ یِمن لوٗکن، سمرقند کٮ۪ن لوٗکن، دوٚپنکھ، او لوٗکو، لوٗکو، اگر تُہۍ یژھان چھِو قحط سٲلی گٔژھ پھُٹٕنۍ، اگر تُہۍ یژھان چھِو بٲری گٔے پیٚیہِ، اگر تُہۍ یژھان چھِو سبزار گوٚژھ یُن، اگر تُہۍ یژھان چھِو مٮ۪وٕ گوٚژھ نیرُن، اگر تُہۍ یژھان چھِو جانور گٔے بچِنۍ، نہ حظ تیٚلہِ کیٛاہ کرو؟ فرمونکھ امام بخاری صٲب یہِ قبرِ مبارک۔ مُبارکہِ پٮ۪ٹھ گٔژھِو۔ یِم لُکھ درٛاے، ییٚلہِ پکان پکان گٔے، فرماوان یامٕچ قبرِ مُبارکہِ پٮ۪ٹھ وٲتۍ، اتی کوٚرُکھ اَنہِ وسیٖلہٕ دُعا خۄدایس کُن۔ فرماوان یِم چھِ وۄنۍ دُعا کرنٕے، یِمن چھُ وۄنۍ اتھ بۄن کُن ترٛاونَے۔ بٲرِش گٔے نٲزِل، ستن دۄہن چھنہٕ وۄنۍ بٲرِشٕے رُکان۔ کٔژن دۄہن؟ ؤنِو سٲری۔ کٔشیٖرِ منٛز کیٛاہ گوٚو؟ سٲری دِوان بدعت۔ أڑۍ دَپان ژوٗنٛٹھٮ۪ن گٔے سِکیب، روٗدٕے چھُنہٕ پٮ۪وان۔ تُہۍ چھا مےٚ کُن سٲری؟ اسلافو یۄس وَتھ دِژ، سۄ ییٚلہِ ترٛٲوٕتھ کَتہِ پیٚیہِ؟ وۄنۍ شُکُر لوٚگ از ونٛدٕ تہِ، ہہ؟ تُہۍ چھا مےٚ کُن سٲری؟ از تہِ أڑۍ دِوان وارو، نہ حظ، یتھے ونٛدٕ تہِ آو، مگر پٮ۪وان چھُنہٕ۔ بہٕ چھُسکھ دپان، دراصل بات یہی ہے، میانیو جوانو، میانیو بزرگو، رب کائنات چھُنہٕ کٲنٛسہِ محتاج، ہم سارے خدا کے محتاج ہیں، ہم سارے اللہ کے محتاج ہیں۔ رب کائنات چھُنہٕ پرٛژھان کٲنٛسہِ، مگر دوٚپُن، یا ایھا الذین آمنوا وابتغوا الیہ الوسیلہ۔ دوٚپُن، مگر ذریعہ چھُو پسند خدایس، یعنی وسیلہ چھُو پسند خدایس۔ ییٚلہِ ژٕ وسیلہٕ پروردگارِ کائناتس کُن بناوکھ، اللہ اکبر، اللہ اکبر۔ ییٚلہِ ژٕ پروردگارِ کائنات سُنٛد کانٛہہ ٹوٹھ نِہن وسیلہٕ پروردگارِ کائناتس کُن، ضروٗر کرِ چون دعا قبول ذاتِ ذوالجلال، ذاتِ پاک حضرت اللہ جل شانہ جل ذکرہ۔ اوے چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ روایت کران، ییٚلہِ کٲنٛسہِ ہٕنٛدۍ محبت یژھاکھ، کانٛہہ ذریعہ بناوان، کانٛہہ وسیلہٕ بناوان، کانٛہہ ٹوٹھ تھاوان، یُس وۄنۍ خدایس تہِ ٹوٹھ آسہِ، سُے ژٕ وسیلہٕ بناوان، سُے ژےٚ ذریعہ بنی۔ ییٚلہِ ژٕ سُے وسیلہٕ بناوان، ضروٗر بہ ضروٗر گژھن چٲنۍ مسلہٕ حل۔ تِیا گژھن نا انشاءاللہ؟